اسلام علیکم دوستو، امید چھس کران تہ سری سو ٹھیک اصل پٹ اسو. تو دوستو، اوتر کور مے اک ویڈیو اپلوڈ یت مے زن کی اک کوتر روٹ ایک کوتر پرورن، تات مز اوس ہاون امس اوس پختل تعویز کورمت، تات متعلق بنائے مے ویڈیو. مے دپیو تات مز اس کوشن کیا چھ گومت، اس کت کن چھ ہومت ون، تو اس چھ امے خاطر ام کوتر رچھان. تات مز گو واریہن گئی مین کت سہ ناگوار، تم دپ ہے مطلب یہ کوتر بادن ہند خطا کی، یہ ہیک عام انسان تھیت، تو ٹھنی سا پن الفاظ واپس. چلو، تہند خاطر چھس بہ تم الفاظ واپس، مگر یہ سا غلطی کر ست کر کوشری چھا ٹھیک، ست کر اسی مز کس نت کہین نا ٹھیک. تو چلو، بہ مان تہد سہ کری نا اوتر کوتر پرورن کی، مگر آز وچھو تھی بیاکھ اکھ ویڈیو یتھ مز اکھ کوتر پرور چھ اکس برارِ زنگہ تمت رز آئے زان ژھنمس کُلس آئے زان، پتہ چھ چوب دیوان، تم چھ تمس کینہہ کوتر کھمتین، تو تھی پیٹھ تمس چوب دیوان. ٹھیک چھا، گوڈ ون تو تمہیں اکھ چیز، یس یس یہ بریڈ چھ اہنز کام کیا چھ، اہنز کام چھ ایم چھ شکار ژھاڑن، ایم چھ یہ چھ امی خاطر. ٹھیک چھا، ایم چھ شکار پنن ژھاڑن، یہ کتین تہ ژھاڑ کیاہ کری ایم چھ ژھاڑن. یس یہ کوتر پرور چھ، یہ چھ اہنز مطلب ڈیوٹی، یہ کتھ کن تھی پنین کوترن فٹ، کتھ کن تھی پنین کوترن ہز سیفٹی چھا ٹھیک. مطلب یہ اہم لاپرواہی اس مز ام کر لاپرواہی یم کس امس اندس کٹس مز یہ بریڈ ثائی یا کت کن ام نیس کوتر کھیت، گو اگر نا یہ لاپرواہی آسہ بریڈ ہکان امس نش وات کھین چھا ٹھیک، نہ یہ اہم لاپرواہی. تو تمہ باوجود چھ ام یہ مطلب جانور روٹمت، یہ نزبان روٹمت بچار، یہ ثن امس ثنمت زنگ ثنمت امس ایزان یہ رز، تو پیٹ چھس پتہ دون لوڑ سی چوب، کیا پتہ پتہ مسن مور مز تہ، مگر مے نش ووت نا یہ فل ویڈیو کی، مے نش ووت ویڈیو کمی. ولیو دمو نظر کیا چھ ات ویڈیوس مز گژھان، تو ولیو مزید کرو ام پتن کتھ. کوتر تو دوستو، وچھو تہ یہ ظالم کتھ کٔٹھ چھ امس برارِ چوب دیوان، کیاہ کیاہ چھ امس کران، ایزان کتھ کٔٹھ چھ امس برارِ ترٲومٕژ. تو دوستو، یہ چھ برارِ ہنز کٲمٕے چھ یی، ام چھ پنن شکار ژھاڑن. ٹھیک چھا، تو اس پز اگر اس مطلب کوتر چھ رچھن یا کانہہ تہ جانور چھ رچھن، گوڈ چھ اس تہنزی سیفٹی ہند خیال تھاون، تہنزی کھین چنک خیال تھاون، تمہ پتن پز اس جانور رچھن. یل تہنزی سیفٹی ہند اس پور بندوبست آس کھین، مے چھ باسان اس پزن تہ جانور رچھن کھین. تو دوستو، کمنٹن مز ونزو تہ ام چھا یہ ٹھیک کورمت کہ ام چھ کورمت یہ غلط. ٹھیک چھا، تو بہ تہندین کمنٹن ہند انتظار کران. دوستو، مے چھ امید تہ آسن میانی ویڈیو پسند یوان. تو ویڈیوس کیا چھ کرن، لائک چھ کرن، کمنٹ چھ کرن، شیئر چھ کرن، تکیاز بہ چھس تہ پنن کوشر بوئے، تہ تہی کریو مے یار ہیلپ کریو مے تاکہ میانی چینل گژھہ گرو. ٹھیک چھا، تو باقی میانی دعا چھ ہمیشہ تہ سۭتۍ آسن، تہ مے چھ باسان اس کرو آز یتی ویڈیو اختتام، تہ ہمو یتی اجازت. ٹھیک چھا، ملو اکس نئس ویڈیوس مز، توتان خوش روزیو، خوشحال روزیو، شاد روزیو، آباد روزیو، دیو اجازت، خدا حافظ، لو یو آل، ٹیک کیئر.